اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ پیارے بچو، آج کا جو سبق ہے وہ جماعت دوم کے لیے ہے، اور جو ہم سبق پڑھ رہے ہیں وہ ہے مرغا بولا۔ اس مرغے کے آج ہمیں کچھ سوالات ہیں، لہٰذا آج ہمیں بیٹو، دیکھیے، میں سوچیے اور بتائیے۔ گوٚبرو، یِمن چھُ تۄہہِ یُس یہِ نظم پٔرٕو تۄہہِ، تُہۍ بوٗزِو، اَمی منٛز چھُ نیران اَتھ جواب۔ گۄڈٕنیُک سوال چھُ اَسہِ گوٚبرو، سوال نمبر 1، اندھیرا کیسے بھاگا؟ اندھیرا کیٛاہ گوٚو؟ أنۍ گوٚٹ۔ أنۍ گوٚٹ کِتھ پٲٹھۍ ژوٚل؟ ییٚلہِ صُبح آو، ییٚلہِ سویرا آو۔ وۄنۍ کیٛاہ لیکھوس أسۍ؟ جب سویرا ہوا، جب سویرا ہوا تو اندھیرا بھاگا، تو اندھیرا بھاگا۔ چھا گوٚبرا ٹھیٖک؟ قدرتی کتھا، ییٚلہِ صُبح آو، پانے گوٚو أنۍ گوٚٹ ختم، تٲریٖکی گٔے ختم۔ گوٚبرا، اَمہِ پتہٕ چھُ اَسہِ دوٚیِم سوال ونان، تارے کہاں گئے؟ یِم تارک کوٚت گٔے؟ تارے گٔے غٲب آسمانس منٛز، گٔے نا؟ تارے کہاں گئے؟ تارے گھر کو بھاگے۔ تِم ژٔلۍ پنُن پنُن۔ یہِ کیٛاہ چھُ اَسہِ لیوٗکھمُت یَتھ؟ گوٚبرو، یَتھ منٛز چھُ اَسہِ لیوٗکھمُت اَسہِ یَتھ نَسَن، تارے اپنے گھر کو بھاگے۔ گوٚو، وۄنۍ کوٚت گٔے تارٕ؟ تارے کہاں گئے؟ تارے کہاں گئے؟ جواب، تارے اپنے گھر کو بھاگ گئے۔ اچھا، پتہٕ کیٛاہ چھُ گوٚبرو؟ بیٛاکھ سوال، مرغے نے کیا کیا؟ قدرتی کتھا، کۄکرِ سٕنٛز کٲم کیٛاہ چھِ آسان؟ یہِ چھُ بانٛگ دِوان۔ کیٛاہ چھُ دِوان؟ بانٛگ۔ مرغے نے کیا کیا؟ مرغے نے اذان دی۔ مرغے نے اذان دی۔ شاباش۔ دوڑ کہاں لگانی چاہیے؟ کیٛازِ سوالس منٛز پوٚر اَسہِ، پوٚر اَتھ نظمہِ منٛز، آؤ ہم سب بھی اٹھ جائیں، باغ میں جا کر دوڑ لگائیں۔ وۄنۍ کوٚت گژھو أسۍ دوڑ لگاوو صُبحٕکۍ وقتہٕ؟ دوڑ کہاں لگانی ہے؟ شاباش گوٚبرو، دوڑ باغ میں لگانی ہے۔ دال با دو ڑے، دوڑ باغ میں لگانی ہے۔ گوٚبرو، یِم سوال ژور اَتھ منٛز ٲسۍ، یِمَن ووٚن مےٚ تۄہہِ جواب۔ گۄڈٕنیُک سوال اوس، اندھیرا کیسے بھاگا؟ جب صبح آیا، جب سویرا ہوا تو اندھیرا خود بخود بھاگا۔ تارے کہاں گئے؟ تارے اپنے گھر کو گئے۔ پتہٕ چھُ گوٚبرو بیٛاکھ سوال، مرغے نے کیا کیا؟ أمۍ کیٛاہ کوٚر مُرغن؟ أمۍ دِژ اذان۔ مُرغن دِژ، یہِ کیٛاہ چھِ وَنان، چھت پر چڑھ کر مرغا بولا۔ اچھا۔ پتہٕ کیٛاہ چھِ وَنان؟ دوڑ کہاں لگانی ہے؟ دوڑ باغ میں لگانی۔ ییٚلہِ اِنسان صُبحٲے صُبحٲے وۄتھِ، پتہٕ صلاح ولاح کَرِ، پتہٕ کوکُن گژھان چھُ؟ باغس واغس منٛز کُن کَرِ، تازٕ ہوا چیٚیہِ، تَوَے چھِ وَنان دوڑ کہاں لگانی ہے؟ دوڑ باغ میں لگانی ہے۔ گوٚبرو، یِم سوال ٲسۍ اَسہِ اَتھ، اَتھ ٲسۍ یِم ژور سوال، یِم ووٚن مےٚ۔ أتھۍ سۭتۍ ہاوٕ بہٕ تۄہہِ بیٛاکھ اَکھ سوال، یہِ تھٲیِو نظر۔ کالم الف کو کالم بے سے ملائیے۔ یہِ چھُ رلاوُن، مگر اَتھ گژھِ معنی نیرُن۔ یہِ گوٚو کالم الف، یہِ گوٚو کالم بے۔ گوٚبرا، وٕچھِو سا، یَتھ منٛز چھُ اَسہِ یورٕ کَنہِ ہٲیِتھ سوٗرج، یورٕ کَنہِ چھُ ہٲیِتھ مہک، یورٕ کَنہِ چھُ ہٲیِتھ، مہک کیٛاہ گٔے؟ خوشبوٗ۔ یورٕ کَنہِ چھُ ہٲیِتھ تارے، یورٕ کَنہِ چھُ ہٲیِتھ چڑیا، یورٕ کَنہِ چھُ ہٲیِتھ باغ۔ شاباش۔ گوٚبرو، یورٕ کَنہِ چھِ یَتھ جواب دِتھ۔ گۄڈٕنِکِس منٛز چھُ سوٗرج، یَتھ منٛز چھُ ہٲیِتھ، میں جا کر دوڑ لگائی، میں نے منہ اپنا کھولا، رہی ہیں خوب فضائیں، نکلا بھاگا اندھیرا، اپنے گھر کو بھاگے۔ وۄنۍ چھُ وٕچھُن سوٗرج، ییٚلہِ سوٗرج درٛاو، ییٚلہِ سوٗرج نیران چھُ، أنۍ گوٚٹ چھُ ختم گژھان۔ وۄنۍ کیٛاہ لیکھوس أسۍ؟ سورج نکلا، بھاگا اندھیرا۔ وۄنۍ لیکھو اَتھ پننِس سیوٚد، سورج نکلا، بھاگا اندھیرا۔ وۄنۍ کیٛاہ آواز آیہِ نہ؟ یہِ کٔژِم چھُ؟ اَکھ، زٕ، ترٛےٚ، ژوٗرِم چھُ یہِ گوٚبرو۔ یہِ چھُ ژوٗرِم آو گۄڈٕنِچ جایہِ۔ پَتہٕ چھُ گوٚبرو مہک۔ مہک ووٚنمو تۄہہِ، مہک گوٚو خوشبوٗ۔ مہک، یہِ چھُ وٕچھُن اَسہِ، یہِ مہک کیٛاہ چھُ؟ مہکَس کیٛاہ یی؟ مہک رہی ہیں خوب فضائیں۔ یہِ یی سا، کیٛازِ گۄڈٕنیُک اَکھ مۄکلیو اَسہِ تَمہِ منٛز۔ اَکھ جملہٕ مۄکلیو۔ اپنے گھر کو بھاگی، رہی ہیں خوب فضائیں، نے منہ اپنا کھولا، میں جا کر دوڑ لگائی۔ وۄنۍ کیٛاہ یی اَسہِ اَتھ جایہِ؟ مہک، شاباش۔ یہِ کیٛاہ گوٚبرا، اَسہِ چھُ پوٚرمُت یَتھ سبقَس منٛز، تُہۍ وٕچھِو أتھۍ سبقَس منٛز۔ مہک رہی ہیں خوب فضائیں۔ وۄنۍ کیٛاہ یی اَتھ؟ مہک رہی ہیں، رہی ہیں خوب فضائیں، فضائیں۔ پَتہٕ چھُ بیٛاکھ گوٚبرو، مۄکلیو سُہ یہِ تہِ۔ اَتھ آو گوٚبرو، یہِ گوٚو دوٚیِم، یہِ گوٚو دوٚیِم۔ یہِ اوس گۄڈٕنیُک، یہِ گوٚو دوٚیِم۔ اَمہِ پَتہٕ چھِ وَنان بیٛاکھ تارے، تارے، وۄنۍ پوٚر اَسہِ، تارے اپنے گھر کو بھاگے، تارے اپنے گھر کو بھاگے۔ وۄنۍ کٔژِم آو یہِ؟ ترٛیٚیِم۔ مۄکلے اَسہِ یِم ترٛےٚ، وۄنۍ چھُ اَسہِ دۄنَے کَرُن فٲصلہٕ۔ چڑیاں، ییٚلہِ یہِ ژٔر آے، یہِ کَڑِ نہ پَنُن ٲس، یہِ کھولہِ نہ، یہِ کھیٚیہِ نہ کینٛہہ۔ وۄنۍ کیٛاہ وَنوس؟ چڑیاں نے منہ اپنا کھولا۔ چھا گوٚبرو؟ شاباش۔ پَتہٕ چھُ وۄنۍ لاسٹُک، قُدرتی کَتھا۔ لاسٹ کِس یِیہِ؟ لاسٹُکُے۔ یِیَس نا لاسٹُکُے؟ لاسٹ کِس۔ اَتھ منٛز چھُ بھاگ، اَتھ منٛز یی میں، گۄڈٕنیُک یی اَتھ، میں جا کر دوڑ لگائی۔ میں بھاگ، میں جا کر دوڑ لگائیں۔ آ سا گوٚبرو، جُڑے سٲری کالم الف تہِ کالم بیٚیِس سۭتۍ۔ گۄڈٕنِکِس آو سورج نکلا، بھاگا اندھیرا، مہک رہی ہیں خوب فضائیں، تارے اپنے گھر کو بھاگے۔ پَتہٕ چھُس چڑیا نے منہ اپنا کھولا، بھاگ میں جا کر دوڑ لگائی۔ گوٚبرو، یِتھ کٔنۍ کوٚر اَسہِ آزٕ سوال نمبر 2، بیٚیہِ کوٚر سوال نمبر 3۔ تہٕ اِنشاءاللہ وۄنۍ روٗد اَسہِ اَتھ سوال نمبر 4، بیٚیہِ روٗدُس 5۔ یِم کَرو أسۍ اِنشاءاللہ پَگاہ۔ بِہِو خۄدایَس حوالہٕ، دِیِو اِجازت۔